नंद लाल गोपाल सोन जी है अशबक त्यनते दर्शन दीजिए सान गरे दुदत थनी बेखिए अशबक त्यनते दर्शन दीजिए वंदे कृष्णम जगद्गुरु। गीता माता हंदिस अमृत सरोवरस मज आज गोडनिच अध्याय मज 19 श्लोक आज पर्न। रात के श्लोकस मज पोर यह कि पांडव सेना यम जन शंख बजे कौरवन पे क्या असर पे तमिक आज 19 श्लोक तुम तह करो पन भगवद गीता जी ब्रोट कन तो 19 श्लोक कड़ो सो परो। कुनवुम श्लोक यथ कन सघोषो धार्तराष्ट्राणां हृदयानि व्यधारयेत् नभश्च पृथिवीं चैव तुमुलो वेणुनादयन्। अर्थ यथ कन पांडव सेना हिंद यम जन शंख बजे तमि गर्जना सहित आकाश पृथ्वी सारे गए कंपायमान। तो दुर्योधन यम जन अन्याय पूर्वक राज यमन हड़प कोर तम सिंदिस हृदयस कोर तम विधीरन चीर चीर तिमो शंखनाद सघोषो धार्तराष्ट्राणाम तमुलो वेणनादन। पांडव सेना हंज शंखधनी यीचा विशाल यीचा गहर तो यूचा आवाज थज तो भयंकर शब्द कि तमिच ध्वनि गई प्रतिध्वनि मज परिवर्तित। पृथ्वी आकाशुक इस बीच मंजम स्थान यथ अंतरिक्ष वनन सुत गो कंपायमान। क्या कारण कि पांडव सेना मज कम मगर हमो त बजे शंखनाद तिहंद सत पे कह असर पांडवन पे मगर पांडव बजे शंखनाद तो यहुंद हृदय गो विदीरन। कारण अकुए कि तमि शब्द सोस अन्यायपूर्वक ये राज्य यमन निमुत यमन तो यम तिहंदिस पक्षस मज कौरवन हंदिस आमुत राज तिमन सहायता करने खतर तिहंद हृदय त गई विधीरन। तात्पर्य मतलब यथ कन कि यथ कन जन कंस अस्त्र शस्त्र चलाओ तमिस तमि अस्त्र शस्त्र सहित पीड़ा मेली
تٔمِس دُکھ میلہِ تَمہِ سۭتۍ تٔمِس سختی واتہِ تِژھٕے پیٖڑا گٔے یِہنٛدِس ہرٛدیَس منٛز پانڈوَن ہٕنٛدِ شنکھ نادٕ سۭتۍ. یُس یِمن کورمن یُدٕ خٲطرٕ اُتساہ اوس بل اوس سُہ گوٚو سورُے کمزور. سنجے چھُ دھرتراشٹرس یہِ سورُے دٔلیٖل ونان. اتھ منٛز چھُ لیوٗکھمُت یِمو دھارتراشٹرانام. سۄ گوشو سُہ شبد بوٗزِتھ ہسا گوٚو دھارتراشٹرانام گوٚو دھارتراشٹر سٕنٛدۍ پُتر. ڈایریکٹلی کوٚر سنجین دھارتراشٹرانام. ؤنِتھ ہیٚکہِ ہے یہِ تاوٕ کی نانام تُہنٛدیو پُترو تہٕ تُہنٛدیو سمبندین مگر تہِ نہٕ بٔلکہِ دھارتراشٹرانام دھرتراشٹر سٕنٛدٮ۪ن پُترن تہٕ سمبندین ہٕنٛدۍ یِم تِمن سۭتۍ ٲسۍ آمٕتۍ یُدٕ خٲطرٕ تِہُنٛد ہردے گوٚو وِدیٖرن. تِہنٛدِس ہردیس لوٚگ بانن ہُنٛد تیٖر سۭتۍ یِتھ کٔنۍ لگان چھُ چوٹ تِتھے کٔنۍ لٔگۍ تِہنٛدِس ہردیس منٛز تِمن چوٹ. کیازِ انیاے کِس پکشس منٛز ٲسۍ یِم. حالانکہِ کورون ٲس کاہ اکشوہنی سینا. یِمن ٲس 7 پانڈون 4 ٲسۍ زیادٕ یِم سٲری ٲسۍ پانڈون سۭتی. دُریودنن کوٚر چھل واریاہ. چھلہٕ کِنۍ نی تٔمۍ یِم سٲری یِم کاہ اکشوہنی پانس سۭتۍ. دپان ییٚمہِ ساتہٕ دُریودن پانڈو ییٚمہِ ساتہٕ ونواس گٔیہِ دُریودنن کٔر یُکتی اکھ کہِ تٔمِس اوس پتہ کہِ دھرمراج یُدھشٹرن کِتھ کٔنۍ کوٚر راجسی پنٕنۍ راج کاج کِتھ کٔنۍ چلووُن کمہِ نیتی سان چلووُن. تمیُک پرباو ہسا پیوٚر پرجایہِ پٮ۪ٹھ سٮ۪ٹھاہ. یُدھشٹرن سُنٛد سُہ کرتویہ سمجِتھ پرجایہِ سۄکھ دِنہٕ خٲطرٕ یُس زن دھرمہٕ پوٗروک تہٕ نیاے پوٗروک راج کران اوس یُدھشٹر جی دُریودنن تہِ اپنٲو سۄے نیتی. أمۍ دوٚپ بہٕ تہِ کرٕ تِتھے کٔنۍ بہٕ تہِ پھرکھ یِم پانس کُن سٲری پرجایہِ سۭتۍ کرٕ بہٕ سُے برتاو یِتھ کٔنۍ یُدھشٹر جی کران اوس. تہٕ 13 ؤرین کوٚر تٔمۍ پرجایہِ سۭتۍ یِتھے کٔنۍ. ییٚمہِ ساتہٕ سٲری خۄش روٗدۍ أتھۍ موقعس منٛز کٔر أمۍ یہِ سٲرٕے سینا یُدٕ خٲطرٕ تیار. یہِ سٲرٕے ٲس پانڈون ہٕنٛدِس پکشس منٛز یہِ سینا. 9 اکشوہنی سینا چھُ یہِ یِمن 13 ؤرین منٛز ییٖتِس کالس منٛز پانس کُن پھران پننہِ برتاوٕ سۭتۍ. بھگوان کرشن سٕنٛزس ٲس اکھ اکشوہنی نارایانی سینا تہٕ بیٚیہِ اوس مدرٕ دیشُک رازٕ تٔمۍ سٕنٛز سینا. تٔمۍ سٕنٛدۍ شنکھ ناد تہِ بجے. تمیُک سینایہِ پٮ۪ٹھ تہِ پیوٚو تمیُک شنکھ نادُک تہِ پیوٚو اثر اتھ پٮ۪ٹھ واریاہ. تہٕ پانڈون ہٕنٛدۍ یِم زن 7 اکشوہنی سینایہِ ہٕنٛدۍ شنکھ ٲسۍ تِم بجے سٲری. یِتھ کٔنۍ رلٲو یِمو أمۍ دُریودنن اکھ تِم 7 اکشوہنی 9 اکشوہنی بیٚیہِ مدرٕ دیشُک رازٕ تٔمۍ سٕنٛز اکھ اکشوہنی نارایانی سینا بھگوان سٕنٛز گٔے 10 اکشوہنی کٔر أمۍ سینا تیار.
پانڈون ستے مگر یم 7 اکشونی یہ زن یہ سینا یہند شنکھناد بجے مگر تم شنکھناد ست گئی کورون ہند ہردے ودیرن کارن اکوئی کہ دپن یم سندس ہردیس مز ادھرم پاپ انیاے چھل کپٹ کرتے پالن تم سند ہردے کمزور سٹھا بھیبیت گژھان مگر یمس دھرم نیاے کرتے پراین پکشپات تم سند ہردے مضبوط تمس بائے اژن کن چیزک تہ کہین تہ لہذا پانڈون ہندس پکشس مز نیاے تمو بچاریو دپو اس دیو سا پن رازسی تہ دتھک نہ کی لہذا سہ نیاے کن تم دھرم کن اتساہ تمن مز شورویرتا تہ آئی تمن مز بھائی بیت گئی نہ تم پانڈو ونواس برونٹھ نیاے پوروک راج کران مگر تم پتہ تہ تہندس پکشس من دھرم بل سٹھا یہ کارن کہ کورون ہز کاہ اکشوہنی سینائہ ہند شبد بوزت پانڈون پہ پیو نا تمہ کھانا اثر بلکہ کیازِ کہ ادھرم پاپ تو انیاے یہ ہردے کمزور کورون ہند پانڈون مز نیاے تمن نربیتا نشنکتا ادھرم تمن مز کورون مز دریودنن کر واریاہ پریاس پانڈون انیاے پوروک مارن خاطر واریاہ پریاس چھل کپٹ راجہ نیونک کشٹ دتن واریاہ تمن لاکشا گرہس مز مارن خاطر مگر ادھرم تمن یہ کارن پانڈون ہز 7 اکشوہنی سینائہ ہند شنکھ دھونی ست گئی ودیرن تہند ہردے گیتا جی ساودھان کران یتھ پرسنگس مز کہ اس تہ پزِ پنن شریر وانی پنن من تس مز پزِ نہٕ اسہِ انیاے انن ادھرم انن کانٛہہ تیُتھ بُرٕ آچرن انن یم سۭتۍ سٲنۍ منشتا کمزور گژھِ نربل گژھِ یم سۭتۍ اسہِ بے گژھِ پٲدٕ اگر اداہرن نمو أسۍ لنکا پتی راون سٹھاہ مہان ترٛلوکی کھوژان تٔمِس مگر تمی راونن ییٚمہِ ساتہٕ انیاے کوٚر چھل کوٚر ادھرم کورن سیتا جی ہُنٛد ہرن کورن اور تمہِ وقتہٕ مۄکلیو سورُے سُہ تٔمِس سُہ بل بھیبیت گوٚو سُہ تمہِ ساتہٕ اوس سُہ ہوکُن تہِ وٕچھان یوکُن تہِ چھُ وٕچھان کانٛہہ ما چھُ مےٚ پتہٕ لاران لہذا صادقس پزِ پرٛٮ۪تھ ساتہٕ انیاے تراوُن ادھرم تراوُن دھرمُک آچرن کرُن کٲنٛسہِ ہٕنٛز نندا نہٕ کرٕنۍ کٲنٛسہِ ہُنٛد بُرٕ نہٕ سونٛچُن سُے چھُ پرٛٮ۪تھ وِزِ کمزور روزان پرٛٮ۪تھ وِزِ روزان سُہ طاقتور تٔمِس چھُ
بھگوان تہِ پرسن گژھن سُے چھُ بھگوت پراپتی تہِ ہٮ۪کان کٔرِتھ. نبشچ پرتھویم چیو تملو ویننادے گوٚو آکاش پرتھوی سورُے گٔے کمپایمان ییٚمہِ ساتہٕ پانڈون ہٕنٛدۍ شنکھ بجے. تھر تھر ژاے سارنٕے کیٛازِ یِمن سۭتۍ اوس بھگوان، یِمن منٛز اوس دھرم تہٕ نیاے. یہِ اوس 19ہِم شلوک. پتہٕ پرو أسۍ برٛونٛٹھ کُن 20ہمِس شلوکس منٛز کیٛاہ چھُ برٛونٛٹھ کُن سپدان. وندے کرشنم جگت گُروٗ.